ہتو غنیہِ، مےٚ باسان یِہُس چھُ رۄہنُک اَپزُے باو گژھُن۔ گۄڈٕ چھَس دۄہ کھۄتہٕ دۄہ رۄپیہِ زٕ زٕ ترٛےٚ ترٛےٚ ہُران۔ مےٚ باسان یِہُس چھُ اَپزُے، پَرُس آیے اَسہِ رۄپیہِ بَلاے۔ پَرُس رَچایَتھ نہ ژےٚ 500، اَمے موٗجوٗب آیے اَتھ پَرُس رۄپیہِ۔ یِہُس ٲسٕس بہٕ دَپان تھاو بہٕ سٲری پونٛسہٕ پانسٕے۔ اَدٕ یِہُس چھُنہٕ لَگہِ بَلاے اَتھ باوٕے۔ دَپان یِہُس ہیٚیہِ نٕے نہٕ اَتھ۔ وۄنۍ وٕچھو کیٛاہ کَرِ میون خۄداے۔ نہ وَل وۄنۍ، وۄنۍ یِنَس نہ رۄپیَس 10,000 تہِ پَنٕنۍ۔ اَہنہٕ ییٖژ محنت تہٕ مٔزوٗرے کٔر۔ مےٚ کَمرَس گوٚو ڈاکھ ژوٚٹ دِوان دِوان اَتھ رۄہنَس۔ تہٕ کیٛاہ گوم، کیٛاہ گوم؟ وۄنۍ ییٚلہِ نہٕ یہِ رۄپیَس 200 تہِ گژھِ تہٕ تیٚلے گوٚو یہِ تاوَن۔ اَہَن لَگہِ بَلاے، تیٚلہِ گٔے پَتہٕ تِم گۄناہ گٔمٕتۍ غٲلِب۔ تہٕ وَلہ وۄنۍ چھِس أسۍ تہِ پرٛارنٕے۔ گۄڈٕ چھَنہ مےٚ پَتہٕ ہٕے ژٕ مِلنایَکھ لَڑٲے رۄہنہٕ پونٛسَن پٮ۪ٹھ تہِ۔ کَم چھِوا تُہۍ زَنانہِ تہِ تَمبلان؟ بہٕ چھُس دَپان، بَنِوٕ کیٛاہ تۄہہِ زَنانَن؟ تَمبلان، تَمبلان، خۄدایا، زَنہِ یی نہٕ تۄہے پَتہٕ یہِ رۄہنہٕ ہَن کٕننہٕ۔ نَے وۄنۍ یی نہ ژےٚ یہِ رُہَن کٕننہٕ۔ ژٕ کیٛازِ کھٮ۪وان توٚت؟ تَمبلان چھَکھ، دَپان چھَکھ، کالَے کالَے ژھٕنہٕ ہا کٕنِتھ نہ، کالَے کالَے اَنہٕ ہا پونٛسہٕ۔ پَتہٕ وٕچھ تہٕ، اوترٕ اوس 1500 رۄپیہِ ترٛکھ۔ 1500 رۄپیہِ ہَے اوس اوترٕ ترٛکھ۔ 200 رۄپیہِ، 300 رۄپیہِ اوس گژھان کِلوٗ۔ ژٕ کر پانے خیال، لگیا بلاے، اتھ کۭژاہ ریٹ چھِ پتہٕ گژھان۔ ژٕنوتھس پرُس تہِ گۄڈے کٕنِتھ نہ، یوٗت کال پتہٕ پھیران اوسُے۔ پتہٕ ٲسٕکھ دپان، کتھِ پٮ۪ٹھ؟ اگر آز تام آسہِ ہا رُہُن، اگر آز تام آسہِ ہا، آز کۭتیاہ پونٛسہٕ ییٖہن تتھ؟ وٕچھ تہ پتہٕ، نٮ۪صبہ نٮ۪صبہ چھُ گژھان سیوٚد فرق۔ چھِ شی ونان، مٲے تمبل، مٲے تمبل، ہاے خۄداے، زنان تمبلن، تمبلن، تمبلن ناے چھُ آسان کُنے کارس منٛز۔ تَے رَٹہِ ژٕے پونٛسہٕ، مےٚ ناے چھُنہٕ ضروٗرت۔ وۄنۍ گژھٕ بہٕ تِموٕے سۭتۍ بوٚڑ مہ۔ ہتو بہٕ ناو تمبلییس، پیوٚو یو تاون۔ تہٕ بہٕ کتہِ تمبلییس؟ یہِ زن ونیومی، مےٚ باسان یِہُس گژھِ نہ ترٛیٹھٕے۔ رُہنُک سرسدٕے چھُنہٕ کینٛہہ۔ تہٕ وُنیو چھُ ییٚتٮ۪ن جایہِ ہیٚرِ کِنۍ کڑنَے رُہُن۔ مےٚ باسان نِمہون یہِ تہِ کٔڑِتھ۔ وَلہ وٕچھو پتہٕ کیٛاہ کرٮ۪س خۄداے تہِ۔ باقین جاین اَنیو کٔڑِتھ، یِہُس وَیاے رُہنہٕ بلاے مےٚ۔ مےٚ دوٚپ برونٛٹھ کُن رَٹس رۄپیہِ لچھ، تٔتھۍ کر پتہٕ شٲہی تِمن پونٛسن۔ اَدٕ مےٚ باسان یِہُس چھُ اَپزٕ، یِہُس یِن نہٕ پنٕنۍ پونٛسہٕ تہِ رُہنس۔ تَے ساجا، مہ ہےٚ ژٕ ٹینشن، وَلاے خۄدایے کرِ سٲرسٕے برکت، مہ ہےٚ ژٕ دِلس پٮ۪ٹھ نِوان۔ نیرِ، گژھِ ژٕ ہاے، کڑِ رُہُن، تُلہِ نہٕ یہِ نوش تہِ سۭتۍ نہ۔ نیرِوٕ، أنِوٕ تُہۍ کٔڑۍ کٔڑۍ۔ 5-10 دۄہن تھاوہون ییٚتٮ۪ن شَڈس نِش نہ۔ اَتے لگٮ۪س ژھٹھا ہِش، اَتے ہۄکھِ اصل، اَتے یِنس رۄپیہِ 10 تہٕ پتہٕ جان۔ مگر مےٚ باسان، اَتٮ۪ن چھُ یہِ کمزورٕے، یہِ رُہُن، یہِ ناے چھُ تَمہِ آیہِ ویٹھیومُت، اَتھ ناے یی نہٕ خاص تِم پونٛسہٕ۔ پَرُسے اوس توتہِ اصل رُہُن اَسہِ۔ ویٹھِ آیہِ اوس پَرُس رُہُن، اَتے آیہِ پونٛسہٕ تہِ۔ یِہُسے گوٚو یہِ گۄڈَے کمزور، اَتھ لٔگۍ نہٕ یِم کھۄڈٕ کیٚمۍ گۄڈَے نہ، یوٗت کال یہِ مۄکلو یِمو کھٮ۪تھ، اَتہِ روٗد نہٕ پَتہٕ کِہیٖنۍ۔ تَے وَلَے وۄنۍ یہِ سانہِ قٕسمت آسہِ تہٕ تہِ واتہِ۔ اَہَنہِ اَتھ کیٛاہ کَرو، لَگہِ بَلاے۔ یہِ چھُ رۄبَن تھوٚومُت رِزِق بٲگرٲیِتھ، ییٚمِس یہِ واتہِ تہٕ تٔمِس۔ اَتھ کیٛاہ ہٮ۪کو ژٕ تہٕ بہٕ کٔرِتھ؟ نیرِ، گٔژھِوٕ تُہۍ، مےٚ باسان، ییٖوٕ تُہۍ یہِ رُہَن ہَن کٔڑِتھ۔ بہٕ حظ چھُسو ییٚتی بِہِتھ، بہٕ حظ چَمہو چایا وایا یوٗت کال۔ نو غنی، ژےٚ کیٛاہ؟ ژےٚ چھَتھ تھٲومٕژ اَسے زَنٮ۪ن نظر۔ پانہٕ کیٛاہ کٔرِو تُہۍ أزِکۍ مرد؟ أزکٮ۪ن مردن گژھِ صرف برونٛٹھ کُن چایہِ داما بتہٕ پھوٚلہ آسُن، باقٕے کرِہن نہٕ یِم کِہیٖنۍ۔ یِم چھِ آز زنانن ہٕنٛزٕے کمٲے کھٮ۪وان۔ زنانٕے انان زیٖنۍ ویٖنۍ اورٕ یورٕ، آسان بِچارِ مُلٲزِم لجمٕژ، ناتھن پھۄکھ دِوان دِوان۔ مرد چھُکھ کران کٲم نہ، کھٮ۪وان چھُکھ پتہٕ۔ تی چھُکھ کران ژٕ، أسۍ کماوان وماوان، پتہٕ چھُکھ کھٮ۪وان لاسٹس ژٕ۔ پتہٕ چھِ ہم دپان، ہتے ساجہ پھوٚٹمُت چھُس أنٛدرٕ، ہتے ساجہ تمٲکۍ دابہِ چھُس دوٚدمُت أنٛدرٕ، رۄپیہِ 10 دِتہٕ بہٕ انہٕ ہا تموک۔ پتہٕ چھُ مےٚ گژھان انصاف، اہن اگر نہٕ دِمہوے تہِ، پتہٕ چھُ گامس اتہِ أٹۍ أٹۍ کڑناوان۔ زنانہِ منٛگیایم پونٛسہٕ، تٔمۍ دِتۍ نہٕ۔ رۄہنس آیہِ ییٖتیٛاہ پونٛسہٕ تہٕ ژونٮ۪ن دِژٕکھ نہٕ تَمہِ منٛز تہٕ وۄنۍ دَپیٛامَکھ تَمٲکۍ رَژھا ہَنو تہٕ تَمہِ منٛز تہِ دِتُکھ نہٕ کِہیٖنۍ۔ پَتہٕ چھُکھ کَڑان گامَس أٹۍ أٹۍ، یَپٲری نیران تَپٲری وَنان، ژےٚ کیٛاہ چھُتھ أمِس خانٛدارَس ترٛوٹ ژونمُت؟ ہَتہ گُلشَنہ، وۄتھِ، دۄہَے چھَکھ آسان بِہِتھ کَمرٕ ترٛوٚمبِتھ ییٚتی۔ سٕژنہِ تہِ نَے چھَکھ پانہٕ تاران، ییٚمہِ سۭتۍ ییٚمِس ہَشہِ ہَے تھٲوٕتھ نظر۔ بَڑٕ کمزورے گٔیَس بہٕ یَنہٕ ژٕ یَتھ گَرَس منٛز آیَکھ۔ کُجاہ پنٛنہِ کورِ، سٕژنہِ ٲسۍ نہٕ مےٚ دِوان پانہٕ تِم تارنہِ پنٛنہِ کورِ۔ دَپان ٲسۍ، ژٕ کَرِکھا کٲم تہٕ أسۍ بیٚہمو پَتھر۔ اہن، یہِ حظ چھُ پننٮ۪نٕے اولادن آسان ماجن ہٕنٛز دگ، ماجن آسان پننٮ۪نٕے اولادن ہٕنٛز دگ، لگے بلاے۔ ادٕ نَے چٲنۍ کِنۍ زن مرٕ تہِ بہٕ، ژےٚ کیٛاہ فرق پیٚیہِ؟ وۄتھ ییٚتٮ۪ن لبڈِس پٮ۪ٹھے چھِ یِم رۄہنہٕ ہیٚلہِ رٮ۪لہٕ زٕ ژور نہ، وۄتھ یِمے نِمہوکھ کٔڑِتھ۔ دَپان، یِہُس چھُ رۄہنَس گوٚمُت ڈاکھٕ، یِہُس چھُنہٕ باوٕے رۄہنَس۔ وۄنۍ گوٚژھُس خۄداے پَننُے کینٛہہ برکتھا کَرُن نہ، پَننُے گوٚژھُس کینٛہہ یٲریا کَرُن، اَتے یی ہَن اَسہِ تہِ رۄپیہِ 10 علاوٕے، اَتے ژَلہِ ہا سختی رَژھا۔ اگر نہٕ باو گوٚو تہٕ مےٚ باسان، یَتھ گژھِ پننِسٕے نۄقصان یِہُس۔ اَدَے مٔمی، کینٛہہ نہ چھُنہٕ پَرواے، وَلَے گژھو وۄنۍ۔ بیٚیہِ کیٛازِ چھِو تُہۍ وَنان کَتھِ پٮ۪ٹھ، ژٕ چھَکھ نہٕ کَران کِہیٖنۍ تہٕ ژٕ چھَکھ نہٕ کَران کِہیٖنۍ؟ تیٚلہِ کُس چھُ ییٚتہِ کٲم کَران؟ بہٕ چھَس نا سٲرٕے کٲم کَران پانَے۔ تُہی چھِو آسان، اورٕ چھِو آسان تُہۍ کَتھ کَرنَے، گۄڈٕ چھِو تُہۍ وَنان، ژٕ چھَکھ نہٕ کِہیٖنۍ کَران، ژٕ چھَکھ آسان کَمرٕ رٔٹِتھ۔ ہَتَے بہٕ صُبح پٮ۪ٹھ چھَس آسان أکسٕے زَنہِ پٮ۪ٹھ کٲم کَران، تُہۍ کیٛازِ چھِو کٲم کٔرِتھ مےٚ وَنان، ژٕ چھَکھ نہٕ کَران کِہیٖنۍ؟ تۄہے لٲگوٕ حظ بہٕ قہرَس، یہِ گوٚو اَصلی ہاوٕنۍ تاوَن۔ اَہنہِ، بہٕ چھُسو تۄہہِ بٕتھِ کَنۍ آسان کٲم کَران، تیٚلہِ تہِ چھُو تُہۍ وَنان، ژٕ چھَکھ نہٕ کَران کِہیٖنۍ۔ یہِ گوٚو تاوَن۔ ہتا یہِ نَے گٔے کٲم کَرٕنۍ یَتھ ژٕ کَران چھَکھ۔ ژٕ چھَکھ دَپان مےٚ چھٔلۍ بانہٕ ژور تہٕ بیٚیہِ دیُتُم ڈوٗن پھَش نہ۔ بَس یِہوٚے گٔے کٲم۔ تہٕ یِژھ کٲم حظ چھَس بہٕ نیٚنٛدرِ مٔنٛزۍ کَران۔ ییٚلہِ بہٕ شۄنٛگِتھ تہِ آسہٕ نہ، تیٚلہِ تہِ چھَس بہٕ لَگے یہِ بَلاے کٲم کَران۔ ژٕ چھَکھ دَپان أتھۍ کٲم۔ تَے کٲم حظ چھُ دَپان تٔتھۍ۔ صُبح پٮ۪ٹھ شام تام نَے گوٚژھ اِنسان ٹیوٚنٛڈ ٹھٔہراوُن۔ صرف گوٚژھ چایہِ وِزِ تہٕ بَتہٕ وِزِ بِہُن پَتھر۔ تٔتھۍ چھِ وَنان کٲم کَرٕنۍ۔ اَتے چھِ جاے پَتہٕ آسان یِہوٚے چمک ہِش ترٛاوان۔ اگر دوٗرِم کانٛہہ یی یور، تٔمِس گوٚژھ باسُن، نہ وٕچھ صفٲیی کَتھ چھِ وَنان۔ صفٲیی چھُ نٮ۪صٕب ایٖمان۔ ژےٚ کَتہِ چھے پَتہ لَگے بَلاے؟ ژےٚ ییٚلہِ نہٕ تِمو زانٛہہ درسگاہ تہِ سوٗزکھٕے، ییٚلہِ پٲنٛژمہِ فیلٕے روٗدُکھ، ژٕ چھَکھ یِتھَے پٲٹھۍ مۄنٛڈَکھ، ژےٚ کَتہِ پَتہ دیٖن تہٕ دُنیا کیٛاہ چھُ؟ یِم نٮ۪صٕب صفٲیی چھِ لَگے بَلاے نٮ۪صٕب ایٖمان۔ مےٚ نہ حظ چھُ وۄنۍ تَگان وَنُن تہِ، بہٕ تہِ ہاے ڈٔج تھَس پانسٕے ہِشی۔ دوٚپمَے، لَگے بَلاے نٮ۪صٕب ایٖمان چھُ صفٲیی۔ اچھا، مہربٲنی کٔرِتھ دیٖتو مےٚ معٲفی۔ پٔکِو، اگر تۄہہِ گژھُن چھُ رُہُن کَڑنہِ تہٕ پٔکِو، اگر نہٕ گژھُن چھُو، مہ لٔگِو ییٚتٮ۪ن زیادٕ بکواس کَرُن۔ تۄہہِ چھُو نہٕ وۄنۍ تَگان کَتھ تہِ کَرٕنۍ، تُہۍ چھِو وۄنۍ پھِر تھوٚر وَنان۔ بہٕ چھَس دَپان، واے، کٔمِس سۭتۍ گٔے مےٚ تَمہِ دۄہ گیڈ؟